تۄہہِ وٕچھوا شیٖن، نہ وٕچھوا شیٖن، اَسہِ چھِنہٕ تَتھ سۭتۍ غرض کینٛہہ۔ البتہ بہٕ وَنہٕ، مےٚ وٕچھ ییٚتہِ شیٖن 2023 منٛز، اینڈِنٛگ 31 ڈسمبر، گُلمرگہِ۔ ییٚتہِ اوس اَسہِ فُڈ چیلنج تھاوُن، مگر ییٚتہِ کوٚر نہٕ کٲنٛسہِ پارٹِسِپیٹ۔ ہوٹل وٲلِس روٚٹ مےٚ بَتہٕ، دوٚپمَس، "ہے، بَتہٕ دِ۔" تہٕ اَسہِ چھُ بیٚکِس جایہِ دیُن۔ دوٚپُن، "ہے، اَتھ کیٛاہ چھُے ژےٚ کَرُن؟" دوٚپمَس، "ہے، اَسہِ چھُ اَتھ فُڈ چیلنج۔" دوٚپُن، "سُہ کیٛاہ گوٚو؟ تۄہہِ چھُو کُنہِ جایہِ پٕلیسَس وٕلیسَس پٮ۪ٹھ گژھُن؟" دوٚپمَس، "ہے، نہ سا، پٕلیسَس پٮ۪ٹھ، یہِ چھُ فُڈ چیلنج، یہِ چھُ چینل کشمیٖری فُڈ چیلنج۔" سُہ گوٚو حٲران۔ پَتہٕ ہوو مےٚ تٔمِس کیٛاہ کیٛاہ یِتھ کٲٹھۍ۔ پَتہٕ دوٚپُن، "ہے، نیر نہِ۔" وۄنۍ أنۍ اَسہِ ییٚکیٛاہ ییٚتٮ۪ن یَتھ سایٹہِ پٮ۪ٹھ اوٚن اَسہِ۔ ییٚتہِ چھُ اَسہِ تھاوُن، فیضان صٲب تہِ چھُ سۭتۍ۔ أسۍ کرو وۄنۍ آز پانے فُڈ چیلنج۔ ہے فیضان، ییٚتٮ۪تھ چھِ اَصٕل سایٹ۔ ہے، یَپٲرۍ وٕچھ۔ ہے، یَپٲرۍ بوز حظ۔ ییٚتٮ۪تھ چھِ اَصٕل سایٹ۔ ما ہے، ژےٚ کوٚت بِہِتھ؟ یار، اَہَن، پَتھ کُن تھاو سُے سیٖن۔ آ، سُے تھاو پَتھ کُن۔ سیٖن روزِ پٔتۍ کِنۍ یہِ۔ ییٚتہِ ٲسۍ اَسہِ واریاہَن وَنان، "تُہۍ کٔرِو فُڈ چیلنج"، مگر ییٚتہِ کوٚر نہٕ کٲنٛسہِ ایٚکسیپٹ۔ تِم ٲسۍ کھوژان، کیٛازِ ییٚلہِ وۄنۍ کوٚرمُتُے اوس، یہِ چھِ اورٕ أسۍ کَران سرینگر، بڈگٲمِس، گاندربلَس یا شُپیَنَس، پُلوٲمِس وُلوٲمِس، یِمَن چھِ پَتہ۔ وۄنۍ گوٚو دۄیو ترٛیٚیو پَشٲنۍ، تِمو ووٚن، "أسۍ کَرو" تہٕ مگر کوٚرُکھ نہٕ۔ تِمو دوٚپ، "أسۍ کَرو بۄنہٕ کَنہِ"، تِم گٔے پَتہٕ غٲبٕے۔ زیادٕ ٲسۍ ییٚتہِ ٹیوٗرِسٹٕے آمٕتۍ۔